مطلب حظ چھُ یُس وٕنکیٚنَس لٔجمٕژ چھِ یِمَن بٮ۪مٲرۍ چھِ یہِ حظ چھِ وٕنکیٚنَس بٮ۪مٲرۍ یِمے آسان سَنجو سِکیل بیٚیہِ آسان ژَمہِ نیٚبٕرۍ. اگر أسۍ وٕچھو نہٕ حظ وٕنکیٚنَس یَتھ پھٕٹراوُن حظ اَسہِ لٔنٛڈ یہِ چھُ وٕنکیٚنَس ژَمہِ تَل حظ وٕنکیٚنَس سَنجو سِکیل لٔجمٕژ. دوٚیِم کَتھ چھِ پَن, یُس پَن چھُ وٕنکیٚنَس کُلٮ۪ن پٮ۪ٹھ یہِ پَن چھُ روٗدمُت یہِ چھِ بٮ۪مٲرۍ, یہِ چھُنہٕ ہوٚکھمُت وٕنکیٚنَس کِہیٖنۍ, دَپو نَومبَر چھُ یہِ چھُ ہوٚکھمُت, یہِ چھِ بٮ۪مٲرۍ. یِتھَے کٔنۍ حظ چھُ وٕنکیٚنَس کُلٮ۪ن پٮ۪ٹھ پَن, پَن چھُنہٕ پٮ۪وان ؤسِتھ کِہیٖنۍ, یہِ چھِ أمۍ سَنجو سِکیل سۭتۍ لٲرِتھ گوٚمُت. اَتھ اگر نہٕ أسۍ وٕنکیٚنَس یہِ یوٗریا سِپرے اَتھ کَرو کہِ نٔتیٖجہِ یہِ روزِ أتھۍ پٮ۪ٹھ حظ چھِ مَشَت چھِ میٛٲنۍ یِم کُلۍ کٔٹۍ حظ. اگر بہٕ یِمَن کُلٮ۪ن کَٹٮ۪ن پانہٕ واتہٕ ہا, پانہٕ نظر گُزر دِمہٕ ہاو, وٕچھ حظ وٕنکیٚنَس چھِ لٔجمٕژ حظ کِکر بٮ۪مٲرۍ لٔجمٕژ, سَنجو سِکیل بٮ۪مٲرۍ چھِ لٔجمٕژ سانٮ۪ن کُلٮ۪ن حظ, ییٚمہِ سۭتۍ کہِ تہرٮ۪ن منٛز چھِ وٕنکیٚنَس تہرِ آمٕتۍ حظ کُلٮ۪ن پٮ۪ٹھٕے ہۄکھان ہۄکھان. اگر نہٕ بہٕ وٕنکیٚنَس پانہٕ حظ اَتھ پٮ۪ٹھ کھَسہٕ, پانہٕ بہٕ وٕچھ, پانہٕ اَمیُک یہِ تحقیٖقات کَرٕ, وٕچھ حظ بہٕ ما حظ چھُ یُتُے ییٚتٮ۪س, بہٕ دِمہٕ گرٛو أمِس ٹھیکدَرَس تہٕ سُہ والہِ مالا تہٕ اَسلام جِوالے کَرو مےٚ تُل تہٕ ووٚٹُم ٹھیلہٕ تَتھ بیوٗٹھُس گَرِ. وعلیکُم السلام ورحمتہ اللہ وبرکاتہ. وٕچھ حظ سر, اہن حظ کاربارَس پٮ۪ٹھ مۄہنی تھٲمٕتۍ لٲگِتھ, بِلکُل حظ, پانہٕ چھِنہٕ یہِ اَتھ کُلِس دِوان نظر کِہیٖنۍ, پَتہٕ چھِ بیسِک ریٖزَن گژھان یہِ کُل چھُ ہۄکھان, بے شک حظ, یا أمِس کَٹٲے وٲلِس تٔج نہٕ کَٹٲے کَرٕنۍ کِہیٖنۍ, صحیح حظ, گۄڈٕ چھُس بہٕ شُکُر گُزار تُہُنٛد مشکوٗر کہِ تُہۍ چھِو وِزِ وِزِ اَسہِ باغہٕ والٮ۪ن نِش یِوان, سٲنۍ کَتھ کٲنٛسہِ حٲکمَس تامَتھ واتناوان. وجہ چھِ کہِ وٕنکیٚنَس حظ مےٚ باغَس چَلان کَٹٲے حظ, وٕنکیٚنَس چھِ مےٚ نَفری چَلان حظ کَٹٲے کَران حظ, وٕنکیٚنَس باغَس کَران حظ کَٹٲے, تہٕ اَسہِ حظ چھِ بَدقٕسمٕتی سۭتۍ چھُنہٕ سون باغہٕ وول سَنان پنٛنِس کُلِس حظ وٕنکیٚنَس جایہِ موقعَس پٮ۪ٹھ کِہیٖنۍ حظ. سُہ چھُ کَران حظ کٲم کہِ تُلُن دیُتُن کٕنَن وٲلِس, کٲنٛسہِ ٹھیکدَرَس, ٹھیکدَرَس چھُ آسان یُتُے مقصد کہِ مےٚ گوٚژھ یہِ مٮ۪وٕ اَمیُک کُلیُک وَسُن تہٕ بہٕ نِمہٕ ہا یہِ مٮ۪وٕ. مگر یُس مےٚ آلرٔڈی معیشت چھِ, معیشت چھِ میٛٲنۍ یِم کُلۍ کٔٹۍ حظ, اگر بہٕ یِمَن کُلٮ۪ن کَٹٮ۪ن پانہٕ واتہٕ ہا, پانہٕ نظر گُزر دِمہٕ ہاو, وٕچھ حظ وٕنکیٚنَس چھِ لٔجمٕژ حظ کِکر بٮ۪مٲرۍ چھِ لٔجمٕژ, سَنجو سِکیل بٮ۪مٲرۍ چھِ لٔجمٕژ سانٮ۪ن کُلٮ۪ن حظ, ییٚمہِ سۭتۍ کہِ تہرٮ۪ن منٛز چھِ وٕنکیٚنَس تہرِ آمٕتۍ حظ کُلٮ۪ن پٮ۪ٹھٕے ہۄکھان ہۄکھان. اگر نہٕ بہٕ وٕنکیٚنَس پانہٕ حظ اَتھ پٮ۪ٹھ کھَسہٕ, پانہٕ بہٕ وٕچھ, پانہٕ اَمیُک یہِ تحقیٖقات کَرٕ, وٕچھ حظ بہٕ ما حظ چھُ یُتُے ییٚتٮ۪س, بہٕ دِمہٕ گرٛو أمِس ٹھیکدَرَس تہٕ سُہ والہِ مالا تہٕ اَسلام جِوالے کَرو مےٚ تُل تہٕ ووٚٹُم ٹھیلہٕ تَتھ بیوٗٹھُس گَرِ. مےٚ چھُ حظ پانہٕ کَرُن, پانہٕ چھُ مےٚ اَتھ کُلِس وٕچھُن اَتھ کیٛاہ دٔلیٖل چھِ, کیٛاہ وجہ چھُ. یُس یہِ پٮ۪ٹھٕ یہِ کِکر بٮ۪مٲرۍ حظ چھِ لٔجمٕژ, اَمہِ خٲطرٕ حظ چھِ وٕنکیٚنَس ضٔروٗری سِپرے حظ کَرٕنۍ. یُس سِپرے وٕنکیٚنَس بہٕ چالوٗ چھِ مےٚ کٔرمٕژ, بہٕ حظ گوس ہارٹِکَلچَر, ہارٹِکَلچَر زوٗن چھِ اَسہِ سوپورہ تہٕ لِنٛک چھِ تَتھ چھُرا. بہٕ حظ گوس تِمَن, تِمَن حظ ووٚن مےٚ میٛانٮ۪ن کُلٮ۪ن حظ چھِ وٕنکیٚنَس, بہٕ حظ گوس, بہٕ حظ کھوٚتُس پانہٕ کُلٮ۪ن پٮ۪ٹھ, میٛانٮ۪ن کُلٮ۪ن حظ چھِ تہِر ہوٚکھمٕتۍ, تِمَن حظ چھِ سَنجو سِکیل لٔجمٕژ. مےٚ ؤتھۍ تِم, تِمو دِژ مےٚ اَکھ ٹیٖم اَکھ سۭتۍ یُس چھُرا چھِ بیٚہوان, تِم آے, تِمو کوٚر میٛانٮ۪ن کُلٮ۪ن سٔروے, آل اوٚوَر میٛانٮ۪ن کُلٮ۪ن نہٕ کِہیٖنۍ, تِمو کوٚر یَتھ ایریاہَسٕے سٲرسٕے سٔروے. سٔروے منٛز وٕچھ تِمو, دوٚپُکھ یہِ ہَسا چھِ سَنجو سِکیل, سَنجو سِکیل ہَسا چھِ حد سے زیادٕ گٔمٕژ وٕنکیٚنَس تیز حظ, یہِ چھِ بَڑیمٕژ حظ, ییٚمہِ کِنۍ تُہنٛدٮ۪ن تہرٮ۪ن چھِ گٔمٕژ خۄشکی, یِم چھِ لٔگمٕتۍ ہۄکھنہِ. وٕنکیٚنَس چھِ ہوٚکھمٕتۍ تِم زانٛچ یا ترٛانٛچ, اگر ہَسا تُہۍ وٕنکیٚنَس اَتھ تَدورو کٔرِو نہٕ کِہیٖنۍ, یہِ ہَسا وَسہِ برونٛٹھَس بۄن کُن, نٔتیٖجہِ راے ییٚمِچ أسۍ مَشہِ چھِ پَکان, یہِ ہَسا گژھِ زوال پٔزیٖر. بہٕ ووتھُس تٔمِس, مےٚ اوس وَن حظ ژٕ اَسہِ کیٛاہ کَرو, دوٚپ ژٕ ووت, دوٚپُن تُہۍ کٔرِو حظ اَتھ وٕنکیٚنَس سِپرے, أمۍ جیٹ کٔرِو کَٹٲے مۄکلٲیِو کٔرِتھ, وٕنکیٚنَس أسۍ مۄکلاوو کَٹٲے شَٹٲے کٔرِتھ, وٕنکیٚنَس سِپرے چَلان, برونٛہہ برونٛہہ چھِ کَٹٲے چَلان, پَتہٕ چھُس بہٕ سِپرے کَران. تہٕ یِم چھِ وَنان تُہۍ کٔرِو سا اَتھ سِپرے. سِپرے ووٚن مےٚ یِمَن, مےٚ کیٛاہ چھُ سِپرے منٛز کیٛاہ چھُ مےٚ کَرُن. یِمو دوٚپُکھ ژٕ کَر سا کٲم, ژٕ اَن سا یوٗریا نیوٗٹرَن, ژٕ کَر سا کٲم, سُہ ترٛاو سا ژٕ پٔر ہَتھ لیٖٹرَس ترٛاو سا ژٕ ژور, ترٛےٚ پٮ۪ٹھ ژور کِلوٗ, بیٚیہِ ترٛاوو سا بِلوٗ کاپَر, بِلوٗ کاپَر ترٛاوو سا اوٚڑ کِلوٗ, تَتھ بَناو سا سا گول اَکھ, سُہ کَر سا تَتھ سِپرے, اِنشاء اللہ تعالیٰ یہِ ہَسا گژھِ کٔلیَر. تہٕ مےٚ ہَسا کٔر کٲم, مےٚ حظ گٔے حظ ترٛےٚ دۄہ کَران سِپرے, برونٛہہ برونٛہہ چھُ کَٹٲے حظ اِختِتام گژھان, پَتہٕ حظ چھُس بہٕ سِپرے کَران. اِنشاء اللہ تعالیٰ ییٚمہِ ساتہٕ میون کُل ٹھیٖک روزِ, صحت منٛد روزِ, تہٕ آیِنٛدٕ ؤری آسہِ اَتھ اِنشاء اللہ رُت فصل تہِ, ٹھیٖک فصل تہِ. وۄنۍ کیٛاہ چھِ تُہٕنٛز مَسیج باغ والٮ۪ن, کیٛاہ پَزِ کَرُن یِم یہِ باغ چھِ کٕنان, پَتہٕ چھِنہٕ یِمَن کُن نظرا دِوان کینٛہہ؟ آ بے شک, اَصٕل, پَتہٕ چاہے تَتھ مارچَس منٛز آسہِ دَوا چھَکُن یا اپریلَس منٛز یا سیٖزنَس منٛز چھِ چھَکان, بے شک یِم چھِنہٕ دِوان أمِس نظرا کِہیٖنۍ, یہِ کُس قٕسٕم دَوا چھِ, بے شک چھَکان, کیٛازِکہِ أمِس باپٲرِس چھِ آسان خٲلی مالَس سۭتۍ وَسُن, بے شک, أمِس چھُنہٕ کُلِس سۭتۍ کِہیٖنۍ, یہِ چھُ وَنان خٲلی مےٚ گژھِ مال وَسُن. بِلکُل حظ ٹھیٖک. وٕچھ حظ تُہُنٛد یہِ بہتریٖن سوال اَکھ حظ, سوال اَکھ چھُ کہِ بہٕ چھُس کَران کٲم, بہٕ چھُس ٹھیکدَر, بہٕ چھُس مال ہٮ۪وان, یہِ گرٛووَر چھِ تُلان, شیران چھِ مےٚ کٕنِتھ, باغ شیران کٕنِتھ, یہِ چھُ تُلان پَنٕنۍ پونٛسہٕ حظ رَٹان, مگر یہِ چھُنہٕ یہِ سَنان پنٛنِس جایدادَس, مطلب اَتھ کیٛاہ چھُ کَرُن. بہٕ چھُس آ بے شک, بہٕ چھُس باغ والٮ۪ن یِہوٚے أپیٖل کَران, آل اوٚوَر ویلی منٛز یِم تہِ باغہٕ وٲلۍ چھِ, مہربٲنی کٔرِتھ پنٛنِس جایدادَس وٲتِو پان, اَتھ تھٲیِو نظر گُزر پان, اَتھ دِیِو وٲتِو, تاکہِ یُس تۄہہِ آیِنٛدٕ یِنہٕ وول فیوٗچَر چھُ سُہ ہَسا روزِ بہتریٖن. تہٕ اَمے موٗجوٗب حظ چھُس وٕنکیٚس دَوا سِپرے کَران, بیٚیہِ حظ برونٛہہ برونٛہہ نِوان کَٹٲے شَٹٲے کٔرِتھ تہٕ سِپرے تہِ چھِ کَران پَتہٕ. شُکریہ.
اہن حظ آ جِناب بالکل حظ بالکل حظ ہارٹیکلچر حظ رِکَمنٛڈ وٕنکیٚنَس کَران یہِ سپرے حظ بالکل اہن حظ آ اَسہِ حظ ہارٹیکلچر وٕنکیٚنَس کَران رِکَمنٛڈ أسۍ ییٚلہِ تِمَن ووٚن سانٮ۪ن کُلٮ۪ن کیٛاہ ڈِزیٖز چھِ لٔجمٕژ کیٛاہ بٮ۪مٲرۍ چھِ لٔجمٕژ تِمو حظ کوٚر اَسہِ کٲم تِمو حظ ووٚن اَسہِ تِمو حظ دیُت نُسخہٕ بَنٲیِتھ کہِ تُہۍ کیٛاہ سپرے کٔرِو حظ وٕنکیٚنَس اَسہِ حظ چھِ وٕنکیٚنَس بَنومُت یہِ سپرے اَکھ حظ چھِ کٔرمٕژ کٲم یوٗریا نیوٗٹرٛن حظ اَسہِ حظ چھِ پٔر ہَتھ لیٖٹر ترٛوومُت 4 کِلوٗ حظ 4 کِلوٗ تہٕ بیٚیہِ حظ چھُ اوٚنمُت بِلیوٗ کاپَر حظ سُہ حظ چھُ ترٛوومُت 7 لیٖٹر 1 کِلوٗ حظ اَسہِ تَمہِ کُے گول حظ چھُ بَنومُت اَسہِ تہٕ سُے حظ چھِ أسۍ وٕنکیٚنَس سپرے کَران تاکہِ یُس یہِ بٮ۪مٲرۍ چھِ یَتھ لٔجمٕژ کِکَر بٮ۪مٲرۍ چھِ یا سَنجو سِکیل بٮ۪مٲرۍ چھِ یہِ حظ گژھِ واریاہ حَدَس تامَتھ کَنٹرٛول حظ اَمے خٲطرٕ حظ چھِ أسۍ کَران یِم سپرے حظ وٕنکیٚنَس اہن حظ بِلکُل کوٚر حظ ہارٹیکَلچَرَن ووٚن حظ اَسہِ اَسہِ کوٚر نہ حظ یہِ چھُنہٕ اَسہِ نہ حظ نہ ییٚلہِ اَسہِ یہِ حظ چھُ گۄڈٕ فٔسٹ ٹایم حظ ییٚلہِ کہِ اَسہِ ووٚن تِمَن اَسہِ سانٮ۪ن کُلٮ۪ن کیٛاہ ڈِزیٖز لٔج تہٕ تِمو حظ کوٚر اَسہِ رِکَمنٛڈ تِمو حظ سوٗز اَسہِ ٹیٖم تِمو حظ دیُت یَتھ سانٮ۪ن کُلٮ۪ن نظر کہِ تِمو حظ ووٚن دوٚپُکھ نہ حظ یِمَن چھِ کُلٮ۪ن چھِ بٮ۪مٲرۍ لٔجمٕژ اَتھ حظ چھِ سَنجو سِکیل لٔجمٕژ یِم حظ چھِ یِمَن تیہرٮ۪ن حظ یِمَن تیہرٮ۪ن منٛز حظ یِمَن فَشَر گوٚمُت یِمَن تیہرٮ۪ن حظ یِمَن جایَن یِم حظ وٲلۍ اَسہِ 6 آنٛچہِ تقریٖباً 4 آنٛچہِ ژٔٹِتھ بۄن حظ یِمو دوٚپ اگر تُہۍ وٕنکٮ۪نَس اَتھ سپرے کٔرِو حظ کِہیٖنۍ تہٕ نٔتیٖجہِ نیرِ آیِنٛدٕ وَسہِ بیٚیہِ بۄن پانَس نٔتیٖجہِ نیرِ کُلِس واتہِ نۄقصان کُل حظ ہیٚکہِ ہُکِتھ تہِ وۄنۍ کیٛاہ چھِ تُہٕنٛز مَسیج لوٗکَن اگر تِمَن باسہِ باغَن چھِ سَنجو سِکیل بِلکُل حظ مےٚ چھِ میٛٲنۍ حظ چھِ باغ والٮ۪ن یِہوٚے اَکھ اِلتِماس گُزٲرِش پُرزور گُزٲرِش کہِ تِم کَرَن کٲم تِم دِن پنٛنٮ۪ن باغَن منٛز نظر اگر تِمَن سَنجو سِکیل لٔجمٕژ چھِ تیرٮ۪ن پٮ۪ٹھ یا کِکَر بٮ۪مٲرۍ لٔجمٕژ چھِ تِم کَرَن حظ وٕنکٮ۪نَس یہِ سپرے حظ چھُ بہتریٖن تَمہِ خٲطرٕ حظ تہٕ میٛٲنۍ حظ چھِ تَمام باغ والٮ۪ن یِہوٚے گُزٲرِش کہِ تِم کَرَن وٕنکٮ۪نَس یہِ سپرے